کشمیری پٲٹھۍ وَنان کٲشِر پٲٹھۍ آ اللہ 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 بُلبُل صٲبُن بانٛگ کُنی زٔنی نٮ۪مازِ پَنُن کُنی زٔنی اَمہِ بانٛگہِ ہُنٛد اَثر اوس یُتھ کہِ وقتُک بادشاہ تَتھ کَم عوامِل ٲسۍ رینچَن شاہ بَنیو مُسلمان سُلطان صدرالدیٖن کَشمیٖرُک مشہوٗر مٲلِخ مُلا بہاودیٖن مُتوٗف لیکھان اَز دَمے صُبح تابہٕ وقتہِ دِگر شُد بہٕ اِسلام 10,000 نَفر 10,000 لُکہٕ بَنے دِگرِس تام مُسلمان ییٚمہِ بادشاہ بَنے مُسلمان 10,000 نَفر پَرنٲو أمۍ نِمازِ اَصٕل مگر آو یہِ شریعت ہٮ۪تھ یور اور أمۍ کوٚر اَتہِ غریٖب غُرباتَن ہُنٛد لنٛگر قٲیِم اَمہِ برونٛٹھ چھِ آمٕتۍ یور کینٛہہ اَمہِ ساتہٕ چھِ ٲسۍمٕتۍ لگ بگ دَپان 3 مُسلمان کَشمیٖرَس اَندَر مگر تِم ٲسۍ نہٕ آمٕتۍ اِسلام پھٲلاوٕنۍ کینٛہہ نہ ٲسۍ آمٕتۍ اِسلامُک چرچہٕ کَرنہِ نہ اِشاد خٲطرٕ اَمیُک چھُ حضرت سید عبدالرحمٰن بُلبُل شاہِ تُرکِستانی رحمتہ اللہ گۄڈنیُک یِوان ماننہٕ ییٚتہِ بانی اَمہِ اِسلامُک تِمَن پَتہٕ آو پَتہٕ مخدوٗم جہانیہ حضرت سید جلال الدیٖن بُخاری یِم اُچہِ شریٖف مُلتان چھِ تِمَن مقبر سُہروردی سۭتۍ ژوٚرُکھ سَرکار مگر سُہ روٗد کَمسٕے کالَس ییٚتہِ تہٕ تِم گٔے واپَس باتنہِ اِشارَس پٮ۪ٹھ تہٕ پَتہٕ آیہِ جناب حضرت امیٖر کبیٖر میٖر سید ہمدان جی رحمتہ اللہ البتہ مخدوٗم جہانیہ سید جلال الدیٖن بُخاری سٕنٛدِس دستہِ حق پرستَس پٮ۪ٹھ کوٚر بیعت لَلدی تٔمۍ کوٚر اِسلام قبوٗل لَلدی چھِ مشہوٗر صوٗفی شاعرہ عارفہ کَشمیٖرٕچ تَمہِ پَتہٕ گوٚو حضرت سید عبدالرحمٰن حضرت امیٖر کبیٖر میٖر سید ہمدانی تِمَن برونٛٹھ آیہِ تِہنٛدسٕے وَننَس پٮ۪ٹھ 2 صاحب یور اَکھ آو تِہُنٛد پِتُر بَرادَر سُنٛد فرزَن سید تاج الدیٖن ہمدانی یہِ اوس نہٕ سُلطان شُہابُدیٖن سُنٛد دور بیٚیہِ آو یور سید حُسین سِمنانی یِم کۄلگامہِ چھُ روزان تِمو دیُک حضرت امیٖرَس تٔمِس اوس ٹکراو ہیوٚت سوزُن گژھُن تایمورَس تہِ تُہۍ یِیِو وۄنۍ کَشمیٖر ییٚتہِ چھُ سُہ ماحول ییٚتہِ چھُ یَژھان چھُ اِسلامٕچ اِشاعت تہٕ تَمہِ خٲطرٕ چھُ بہتریٖن ماحول ییٚتہِ چِنانچہِ آیہِ حضرت سید عبدالرحم حضرت امیٖر کبیٖر میٖر سید یِمَن سۭتۍ آیہِ 7 سادات یِمَن زَن اِختِلاف اوس سَپُدمُت أمِس بادشاہِ وقت تایمورَس سۭتۍ امیٖرِ تایموٗری گُروانیَس سۭتۍ چِنانچہِ ییٚتہِ گوٚو اِسلام یُس ییٚتہِ آو یہِ آو صوٗفیت کِس لِباسَس منٛز ییٚتہِ یُس زَن پرٛٲنۍ تٲریٖخ أسۍ وٕچھان چھِ ہِندوٗاِزمٕچ تہِ سُہ تہِ اوس روٗحٲنیتٕے سُہ تِمَن چھُ روٗحٲنیتُک شوب چھُ آسان ہر کُنہِ مذہبَس منٛز یہِ چھُ مولانا شبلی نعمانی لیکھان شعرالعظمَس منٛز لیکھان اِسلامَس اوس اَبرِ بہار موسمہِ بہارُک اَبٕر یا بٲرِش مٲنۍ تو اَتھ بٲرشُک صِفت آسان ییٚتہِ یُس چیٖز ییٚتٮ۪ن یُس چیٖز آسان چھُ اَمہِ چیٖزُک بیول چھُ آسان سُہ چیٖز چھُ وۄپدان کُلۍ ییٚمِکۍ آسان گۄلاب باقٕے چیٖز وغٲرٕ یہِ چھِ أسۍ وٕچھان پنٛنٮ۪ن أچھَن سبزار وغٲرٕ یِتھَے پٲٹھۍ ہسا اوس اِسلام اَبٕج بہار مِصرَس اَندَر اوس علمُک غلغلہ ہمیشہٕ تَتہِ اُبیو افغانِستانَس اَندَر اوس مٲنۍ تو تُہۍ تیگ زٔنی وغیرہ تُلفی شمشیر زٔنی تَتہِ اُبیو سُے
چیز ایران سند روز کلچر شعر شاعری ہن وغیرہ تجو اب جو سوی اسلام سن کشمیر سن اشتمو مثال دیمس اسے پوچھن کشمیر سن او اسلام یا روحانی رنگ سن روحانی رنگ سے مزدوری برقرار اور امی انن وے اس حضرت بلبل شاہ صاحب اس پتہ حضرت امیر تو حضرت امیر سن جم کافر یوڑ او خصوصاً پتہ یہ فرزند حضرت میر محمد حمدانی زتو ون ورین کرتے میتی اسلام وچ آبی تو ان کی بادشاہ جی کے متاثر بادشاہ روی تم سویت او آمد ناشت روی تو مگر غلب روی ات اسلام سویت روحانیت کوئی روحانیت چھنا الگ چیز کان یہ چھو حدیث جبریل سے ثابت کہ حضرت فاروق اعظم رضی اللہ عنہ روایت کران جیسا آو سو عربی در خدمت حضرت آن حضرت صلی اللہ علیہ وسلم گوڈنک سوال کرن مال اسلام اسلام کیا حضرت کرن پاک مال ایمان ایمان کیا کرن ترم سوال کرن احسان کیا کرن احسان چھنے والا صرف رت رسی ہوتا ہے خبر رسی ہوتا ہے احسان قرآن امسال جمعہ تعالیٰ جمعہ حضور صلی اللہ علیہ وسلم ان تعبد اللہ کرنک ترا فین لم تکن ترا فینہو یراک تو کہا کہ عبادت تس پوچھن گویا چھن خدای بچھان اگر نہیں سو درجی حج باشی تو اچھی کردی یہ خیال شکر بچھان لہذا اسی ترین شکر چھن اچھ منہ احسان شو مرتبہ احسان جس پتر ایرانی زبان یا عجمی زبانی میں چھن تصوف تصوف بنیاد چھو یو ہے یعنی اصلی چھو بنیادی جس اسلام سو تقوی پرہیز گئی اور تقوی پرہیز گئی تعلق کس سو چھو دل سے کہ حضرت آن حضرت صلی اللہ علیہ وسلم پرسن آو تقوی کیا حضرت گو یا رسول اللہ فرمو التقوی و حاہنا التقوی و حاہنا التقوی و حاہنا تقوی جا چیئے تقوی جا چیئے تقوی جا چیئے فاشار اللہ صدری صلی اللہ علیہ وسلم تو مکر پنی دل مبارک سن اشار نیت یش یہ بنیادی تقوی چیئے پرہیز گئی ہے تو ہر کن چیز ہے خیر و شرج بنیاد چھ نیت امی کی حضرت امام بخاری اطر اللہ مرکزو سپان تو سنٹر بشی وشتاش بھی بکی بخارا شریف تو میں گوڑنی اصول کتب بعد کتاب اللہ سنٹر گوئی حدیث انما الاعمال بنیاد تمام عمل ہم دار مدار سوی نیت سنٹر کیونکہ امدن صوفی ہے کرام چاہسن چاہسن سوالف طبیعت نیت کی امدن اصل کان شکل امدن اصل صوفی آسن کیازِ ہمیشہ آیہِ اتھ منٛز تِم لوٗکھ تہِ یِمو زَن یہِ غلط استعمال کوٚر یِمو یہِ روحٲنیت کِس لبادٕ نٲلۍ ترٛوو تہٕ تَمہِ پَتہٕ کوٚرُکھ تہٕ گوٚو تَمہِ سۭتۍ گٔے صوٗفیت تہِ یہِ حظ یہِ بدنام تہٕ تَمہِ سۭتۍ گوٚو اِسلام تہِ بدنام یہِ روٗد ہر کُنہِ دورَس اَندَر مانا روٗمَس منٛز لیکھان شیخ بطال یُتھ آسہِ اَمہِ طبیعتُک آسہِ غرض بہٕ اوسُس عرض کَران کہِ اِسلام چھُ یِم ضوٚرَتھ شریعت شریعت حٲصِل چھُ پَتہٕ طریٖقت طریٖقت چھُ نامُکمل توٚتام یوٚتانۍ شریعت آسہِ تہٕ یعنی زَن یِم تہِ أسۍ وٕچھوکھ اولیاء کِرام آز حضرت اِمام حسن بصری أمِس پٮ۪ٹھ تُرٛواہ سِلسِلہٕ چھِ واتان تا حضرت سانہِ پنٛنہِ مُلکُک حضرت قطب اللہ صاحب شیخ احمد طالب علی رحمتہ یِمو منٛز وٕچھان ژٕ کٕہٕنۍ اِسلام چھِنہٕ نوٚوُے کانٛہہ فلسفہ وَنان ہاں منٛز چھُ لیوٚکھمُت با سید علی حجوری دادا گٔلی بخش بابن کہِ اَکھ جماعت چھِ تِمَن منٛز آسان ملامتی ملامتی ہسا گوٚو تِم چھِنہٕ کَران تَلکہِ اِسلام کینٛہہ تِم چھِ تَلکہِ وَزَہ کَران تَلکہِ وَزَہ گوٚو اگر نہٕ دۄہلہِ نٮ۪ماز پَرَن تِم شامَس تِم سارے نٮ۪ماز پَران یِتھَے پٲٹھۍ یا تَلکہِ وَزَہ ییٚمہِ ساتہٕ تِم چھِ کَران تَلکہِ وَزَہ سۭتۍ چھُ باسان تِم چھِ وَزان یِم چھِ اِسلام مُخٲلِف اِسلام مُخٲلِف چھِنہٕ تِم آسان کیٚنٛہہ مثلاً اَتھ طریٖقَتَس اَندَر چھُ بوٚڑ چیٖز یُس تۄہہِ آسیو پانہٕ وٕچھمُت تُرکَس اَندَر ییٚتہِ تہِ وغٲر سَما موٗسقی ییٚتیُک یُس صوٗفی ییٚتیُک چھُ اِسلام یُتھ روٗدمُت طریٖقَس یُتھ روٗدمُت کہِ یِمو ییٚتہِ چھُ بوٚڑ بار ؤلی جِناب شیخ احمد مخدوٗم سُہ سُہ سُہروردیُک سردار تِم ٲسۍ نہٕ سَما بولان بابا داوٕد خٲطرٕ ٲسۍ بولان
قبروی سلسلہ کیج بوزان قبروی سلسلہ سنا تو جس جادو اس بوزان سکو حضرت عارف اللہ حاج حبیب اللہ نوشہری رحمت جامع کمالات حضرت یشان شیخ کو بھی سر جسن خریف اس مگر تم اس کو اس غزل سند سعد سن تو دہری در شریعت نہ چھ مگر عاشق دی بچی یار گت دی وے اس تم جو در شریعت نہ چھ ہوت مو کرنی شریعت سن تو عام اجازت کی ہو جی مگر عاشق عاشق بن تو مشکل ہے بھائی جی تم جو اس سال جو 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 عام تو ناس چھ حرام ایمس فکر تے ایمس کا کیفیت وارد تھا تمہیں خود چھ مبا پتہ یہ فکر تے تو اس ایم کے واردات نے گزر تمہیں چھ ان حرام اچھی یہ تو طریق تے حضرت شاہ ہمدان اور شریعت تو طریق تو سمندر اک مفہوم تے تے اس پر فکر علامہ ابن تیمیہ اس تین وقت شیخ الاسلام علامہ ابن تیمیہ سوز ابن عربیس مخالف چیز پتا واس نا تم جو ابن عربیس خلاف مگر شایخ نام سات جوڑا ام تو اس کین چیز سوی رو دی تو حساب مثلا نظام حکومت چیز پر چلاو ام خاطر جو تم زخیر تو الملوک اس میں استاد حضرت استاد امی شریعت مفسر قرآن اللہ سید محمد قاسم شاہ بخاری علیہ رحمہ اکشارہ کرتی مہت پرکو ڈاکٹر شمس الدین امن جب اکشرا بیاسے پر کول یعنی صدر الدین رفائی تو اس کو شری بنی جی پتہ نہیں پاکستان کی مو کو بھی پروایا تو ڈاکٹر ریاض صاحب نے جو تھا تو میں پور بار مقدم بہرحال از کال اوراد خود جو تم اس اوراد فتح ہے مگر اس سوچ سوچ نہ تو شغل دین خود حضور صلی اللہ علیہ عظمت تم خود تم اس کلام اس دن کے کرامات کے نتیجہ سو گو سو مولی روم اس سب نو سواکا کہ تاج جی غزل ان تم دیت جیل اسرار اس میں اور اس سوچ سوچ شریعت کو بادشاہ ہم متعلق حضرت علامہ ڈاکٹر سلام محمد اقبال چھونا سید السادہ سالاری اجم دستیو معماری تقدیری امو خطران شاہ دلی آستین داد علمو سنت و تہذیب دین تم صاحبن دت کور آت فصوص الحکمت شرح شیخ مہدی ابن عربیس حالانکہ ام سن بڑ پیر یس اس شیخ علاءالدین سمنانی سو چھ گۄڈنیک بانی نظر وحدت و شہود مگر حضرت امیر کور آبیری یتہ یتس ایک روحانیت نظام برقرار کرنے خاطر یہ حضرت یہ فصوص الحکمت شرح بلکہ علامہ ابن تیمیہ چھ علامہ ابن الفارض سے راد کرمت ابن الفارض چھ یوان مان سہ عربی سہ ولی کامل شاعر کہ اس ہیکو اندازے کرت تہند روحانیت یمو چھ تہند قصید سے ترجمہ کرمت شرح کرمت تس تہ ونان قصید خمریہ فارضیہ لہذا جو دیوان اک بیلنس اعتدال بی براور میں وسیع تجربہ کا اسلام کا پیش کر سوی وجہ چھو یہ ترود صوفیہ کرام ہم قلب یہ ترود تن شوی مزاج ہے تسن چھ رواد بیلی تسن چھو بوئے بند تسن چھو انسانیت انسانیت تو گوڑی کوئی داری چھو یہ چھو یہ چھو اسلام امی آئی گومت اس کر آب یری یہ چھو تمن پتن گوڑ تین صاحب زادن بی تمن سطح خطر سادات ہو ہند اس چھو بچان چھو جائے جائے جہیں مقبرے چھ گامن اندر وغیرہ اور شہر سے اندر زیارتگاہ چھیں بڑی بڑی وغیرہ ام پتن شیخ العالم شیخ نور الدین نورانی بے تین خلاف بے تم پتن جناب حضرت سلطان العارفین شیخ احمد مخدوم جامع کمالات حضرت شان شیخ اکبر صرف این خلاف علامہ خاکس نو خلاف تا حضرت شاہ قاسم حقانی حضرت عارف اللہ خاجی بلگر شہری پتہ ووت یہ سلسلہ شیخ اکمل الدین مرزا محمد کامل بیخانی بدخشی تمن پہ ژۄدہ سلسلہ ہند اجتماع تمہ اجتماع ونان جامع السلاسل تمو لیچھ مولانا روم سندس مسنوی ہندس شرحس شرح مسنوی لیچھ تمو شیتن ساسن ابیاتن پہ مسنوی بحر العرفان تمہ آپ وچمت یا بوزمت تشویش
تم چپی تنکی سجاد نشین یہ حبیب اللہ کام دین زی جلد پت تین فرزن میر نزیر احمد کام دین بیاک جلد تریو چوریم جلد اس میں شیطن ساسن ابیات ہند خلاص جوک مقدمہ سو چپو کیا ولی بروٹ میں دوست ڈاکٹر مقتصد احمد کام دین اس تے سجاد نشوز ان حال حال انتقال پر مراد گو اللہ تعالیٰ کن کن گری کرامت تیمو چھپو تو سو کو بڑے سر سے پبلش ان سو تات پر تحقیق ونکن چلان پی ای جی چلان یا اس سر بہت مسئلہ بہت رکھان آئی سو ان کے لس بڑے سے بازر منظر آمس پر یہ چکے تک اسلام کا طریقہ روزمت اور شریعت تک تو طریقہ تک تو یوت امتزاج روزمت کہ یہ چھنے اس دفع بجاوان یا موسیقی استان مز کے موسیقی چیز بوزان بلکہ موسیقی زانے یہ تھی تیس کہوئی یہ کوش زان یہ تھی چھ پران یہ تھی موسیقی آر ایس یہ تھی آمد اک کتابی دیکھنے تقریبا ایسا قتل کیا ون بل شاید بسن تین جہنس میں چھتو جلد شاید تھی گلا محمد نور محمد تاجانی کو دو چھا بھرنے حافظ احمد اللہ پنجابی سور حفظ کلام رجب بھرنے تمہیں سے چھا بھرنے موسیقی کتاب سُہ چھُ شاید شَتوُہ جِلد مےٚ چھُنہٕ یاد لۄکٕٹۍ لۄکٕٹۍ جِلد چھِ تِم شَتوُہ حِصہٕ عیٖذ بٔر کِتاب یوٗت ٲسۍ تِم ٲسۍ کِتان یعنی أمِس چھِ پَتہ آسان وٕنکٮ۪نَس صبٲحی کیٛاہ گوٚو عراق کیٛاہ گوٚو حُسین اَکھ بہٕ زانہٕ یِم چیٖز حُسینی کیٛاہ گوٚو مقام حِجاز کیٛاہ گوٚو یِم چھِ یِم تَمام مقامات تِمَن پَے مےٚ چھِ وۄنۍ یِمَے زیادٕ نام یاد تہٕ یِم چھِ أتھۍ یِمنٕے طرزَن پٮ۪ٹھ پَران مُشکہِ سُہ مُشکہِ چھُ بَڑٕ عجیٖب پَتہٕ ییٚمہِ ساتہٕ ییٚتہِ فارسی ختم گوٚو فارسیُک یہِ گوٚو ییٚتہِ عوٲمی دور آو تہٕ فارسی روٗد نہٕ ییٚتہِ زیادٕ شُگوٗف کینٛہہ پَتہٕ نی تَمہِ جا تَتھ مُقابلہٕ یُس وۄنۍ آز ییٚتہِ چھِ عام گٮ۪وُن صوٗفیا کِلامَن گٮ۪وان تہٕ تَتھ نہ ساز واز وغیرہ سُہ چھُ سُے طریٖقہٕ وۄنۍ اور ہُہ طریٖقہٕ روٗد پَتہٕ اَستانَس منٛز برقرار یعنی یُس زَن مولوٗدُک طریٖقہٕ یَس تُہۍ وٕنۍ ٲسۍ وَنان ٲسِو مولوٗد مولوٗدُک چھُ ییٚتہِ زٕ طریٖقہٕ اَکھ طریٖقہٕ چھُ أمِس حظ چھُنہٕ حضرت شیخ اکبر الدیٖن مرزا محمد کامل بیخانی بدخشی صاحب بحر العرفان ییٚمہِ دُنیا درٛاو تِہِنٛدیو خُلفاو حٲجی عبدالسلامِ قلندر شیخ اللہ ولی دوٚپ أسۍ کِتھ پٲٹھۍ کَرو یِہٕنٛز برسی برسی پٮ۪ٹھ کَرو أسۍ سما دوٚپُکھ تِلاوَس کَرو تحجیٖلات پَرو مگر سما کَرو دوٚپُکھ نہ سما تہِ کَرو مگر آلات ژانوکھ نہٕ اَتھ مقبرَس منٛز کینٛہہ اَتھ روزَس منٛز کینٛہہ اَتھ اَستانَس منٛز کینٛہہ آلاتو بغٲر پَرو تِمنٕے شہن منٛز تَتھ چھِ وَنان مولوٗدی سُہ چھُ یِوان پَرنہٕ اَکھ تَتہِ یہِ حظ خالِف اللہ اطار سٕنٛدِ بیٚیہِ یِم تِم بُکے اکمدیہ چھِ خالِف اللہ نو شاعری وغیرہ وغیرہ مگر آلات ژٲنِکھ نہٕ اورٕ کینٛہہ بیٛاکھ مولوٗد چھُ ییٚتہِ یِوان پَرنہٕ یُس زَن علامہ برزِنجُن لیوٚکھمُت ییٚمیُک ڈاکٹر محمد طاہر قادیَن یُس 950 صفحن پٮ۪ٹھ کِتاب لیٚچھمٕژ چھِ تٔمۍ چھُ لیوٚکھمُت یہِ کٲتیٛاہ مولوٗد نام آے دِکھ پَتہٕ یُس کٔہمہِ صدی منٛز مولوٗد نام لیوٚکھ سُہ لیوٚکھ علامہ سید جعفر بن عبدالکریم سید جعفر بن حسن بن عبدالکریم برزنجی رحمتہ اللہ سون کشمیر یور اوس تَمہِ ؤری گوٚمُت 1300 منٛز گوٚو یور تہِ حجس کشمیٖرُک بوٚڑ بار ؤلی کامیُک سانہِ خاندانُک پیٖر سید میٖر حُسینہِ قاضی منطقی یُس زَن رحباب صٲبنہِ اَسہِ چھُ درگاہ گوشت تَمہِ کُے سجاد نِشن تہٕ بانہِ تِمو کوٚر تَتہِ اِنتِقال مکے مازنَس منٛز تٔمۍ سۭتۍ دَفن تہِ حضرت خاجہِ حجتُلس مےٚ پاے واتمُت یُس تٲریٖخَس منٛز درٕج تِہُنٛد فرزَن یُس اوس علامہ سید میٖر محمد قاسم قاضی منطقی تِموٕے اوٚن علامہ بردِن سٕنٛدِ احفاظ نِش تَمیُک اِجازت تہٕ ییٚتہِ گوٚو سُہ مولوٗد شریٖف رٲیِج یُس آستانَن منٛز أسۍ پَران چھِ یَتھ زَن عربی پٲٹھۍ پَران چھِ پَتہٕ چھِ فارسی پٲٹھۍ اَتھ پَران تِہُنٛد تہِ اوس تَتھ سۭتۍ اوس گۄڈٕ یِوان فارسی یوت پَرنہٕ بیٚیہِ تُہۍ مگر پَتہٕ تَمہِ ساتہٕ توٚر فِکرِ کہِ فارسی زبانہِ گٔے ییٚتہِ زوال پذیٖر وۄنۍ چھُ تَتھ سۭتۍ کٲشُر تہِ یِوان پَرنہٕ مگر تِمَن ہُنٛد یُس زَن کٲشُر آسہِ یعنی محموٗد کامی سُنٛد ہیوٗ نازمہِ سُنٛد ہیوٗ عبدالعلیٰ نادمہِ سُنٛد ہیوٗ پیٖر عزیٖز اللہ حقانی سُنٛد ہیوٗ تُہۍ میٖر شمس الدیٖن حیرت کامبی پاندانی سُنٛد ہیوٗ موار صٲب فطرت سُنٛد ہیوٗ حضرت صٲب کامدیٖن یعنی کامی سُنٛد ہیوٗ یعنی تِمَن کٲشرٮ۪ن شٲعرَن ہُنٛد بُزرگَن ہُنٛد یِم زَن بادشاہ ٲسۍ البتہٕ چھُنہٕ یہِ چھُ یِوان تَتھ منٛز پَرنہٕ یہِ کلام اور زیادٕ چھُ یِوان فارسی پَرنہٕ مثلاً شیخ الدیٖن اطار حضرت مولانا روٗم حضرت شیخ شمس الدیٖن تبریٖزی چھُ مشہوٗر روٗمَس منٛز کلام بنے عراقی سُنٛد عرفی سُنٛد اِبن یمیٖن سُنٛد کلام یِوان پَرنہٕ حضرت شاہِ ہمدان سُنٛد امیٖر خۄسو سُنٛد کلام حضرت مولانا عبدالرحمٰن جامی سُنٛد کلام زیادٕ جامی سٲنی
جناب کمال حضرت شاہ شیخ کو صلی اللہ علیہ وسلم علامہ بابا جاوید خاجہ سن کلام خاج حبیب اللہ نو شاعری سن کلام نو صاحب دیوان شاعر تھے مرد کن سن کلام تو باقی بزرگان جن سن کلام عجیب امتزاج شریعتک تو طریقتک یعنی امہ ساتھ نماز ہن ٹائم چھ واتان یہ مجالس تت پہ سپدان کہ نماز ہن خاص خیال تھا اگر ٹائم یہ جی ہر مجلس مگر سہ گھس گھن پہ پنس ٹائمس پہ نماز یعنی اس نماز ہن ٹائم چھ با جمع تو شروع کر وغیرہ عام اجازت عام ان عام تم تم پہ آپ کن تم تمہیں بہنس اجازت دن مطلب مزافرت نیم یہ ذکر اخ کر ترکی من تہ آپ وچمت یہ پرون طریقہ اخ ذکر ہن اخ سلسلے قبلویس مسمت بیسمت سلسلے نقشبندی مس سلسلے نقشبندی تروہ سلسلہ بغیر بیاکھ سلسلہ تروہ سلسلہ واتان تو حضرت علی مرتضیٰ کلم اللہ عدل کر سلسلے نقشبندی سردار حضرت سیدنا ابو بکر صدیق رضی اللہ عنہ تمو دس یہ تربیت حضرت سلمان فارسیس تمو دس حضرت قاسم بن محمد بن ابو بکر صدیق رضی اللہ تمو دس امام جعفر صادق تمو دس حضرت باج وسطامی تمو دس شیخ الحسن خرقانی شیخ ابو تمو دس خواجہ عارف رائے وغیرہ تمو دس خواجہ محمود انجیری پھگنوی تمو دس خواجہ جناب حضرت ابو الحسن خلقانی دیت یہ اجازت حضرت شیخ ابو علی فارمجیس شیخ ابو علی فارمجی امام غزالی تھی پیر شیخ ابو القاسم گرگانی دیت تم اجازت اور اخ اجازت ہوتی ہے شیخ ابو یوسف حمدانی سے بڑ بار ہستی حضرت غوث العظم شیخ سید عبد القادر جیلانی تمہیں تذکر تذکر بحث الزارس
Şeyh Abdullah'ın kalkan ismi Zübbül Hıdif. Akut Hazreti Hacı Abdul Hacı Gajdavani. Biyot Hacı Sultan Ahmed Yasvi. Sultan Hacı Ahmed Yasvi. Sultan Hacı Ahmed Yasvi Yusuf Hoz Yasukuy. Uzun ol. Ol Timo Ditimo Jehli Azkar. Abu Yusuf Hamadani. The Janabi Hazreti Hacı Abdul Hacı Gajdavani Sidi Azkar. Sidi Azkar ki Tim Zikr Yimzan. خاموشی سان چھوان کر شاہ بندی من چھوان کر حبس نفس کری چھوان کر جہری از کر گئی جہرن چھوان کر اور یہ سلسل اوس امی سلسل ایک فیوزات اس شیخ عبداللہ سنی گرگونی سنی ذریع ویت میتی سلسل ایک کبری ویس منست چنانچہ سلسل ایک کبری ویس منست روٹ کی مانانا جلالدین رومی سنی شاخن چنانچہ امدن حضرت رومی سنچ متبین سلسلی مولویہ تم چھ کران یہ ذکر تیسے پر اس پر تو وشان چھو تاچے ترکی منز یا باقی جائے کران چھ اور سلسلی قادوی اس میں تو چھ یہ ذکر جہرن چنانچہ بغداد شریف چھوان کرنے کی کہیں مکتو یا ایام ارسن حضرت خواج سلطان احمد یسوی سن جو سلسل ہو تو بلکل جہری اذکار یہ سب ہوتی سلسل پاتم مزغم استاد دشوی سلسل ہوئی تھی حضرت نقشبندی مشکل کش آس پر مہن تو تو سلسل نقشبندی بیاخ ناو چو سلسل یسوی یا سلسل یسوی بیاخ ناو چو نقشبندی کشمیر اسمان چو یہ سلسل اوس پر دیکھا حضرت شیخ الاسلام علامہ بابا دعوی دی خاکی جناب حضرت سلطان العالفین شیخ حمد مخدوم رحمت اللہ علیہ وسلم خواست دیدہ ہم از قائل بسیار ذکر بعض اندر ذکر جہلی حال و اجہر شد دائی طریقے اوز حضرت سلطان کران ذکر محبوب العالم ایکی طریقے اوز ذکر کران حفظ نفس شاہ باند کرد وردش ایدم آنقدر دارد جا آغاز ای اشا تا زمانی صبح ادا ذکرش با یک دن در شده قال شاہ باند کران سحر سچ تلاوان تحجد بیش یہ چو اک طریق خفی ذکر جہری ذکر کیا اس کران خواست دیدہ ہم عزت قائد بسیاری ذکر بعض اندر ذکر جہری حالی و اجہر شده است تاست تو دکمت علم خاکین تیمو اسکان یہ سلسلہ یسوی ذکر یہ تو دوی والتو بچو پاندان اسکان ذکر اتی اوچو اک مکان موجود بنتی تو چو اسمی تیم جوان اور حاجی عبدالسلامی قلندر جسن سلسلہ نقشبندی کی سردار چو اک اوچو سید آدم بنوری سنی شاخو یعنی مجید افستانی سنی اخری بگو سید آدم بنوری شاہ علیہ محجید افستانی تو شاخصی وابست چنانچہ سید آدم بنوری چو مدینہ شریف دفن چون خلیف گو میاں سید الدین لاہوری چون گو حافظ عبدالغفور نا شیخ اسماعیل غوری چون گو حافظ عبدالغفور حافظ عبدالغفور چون گو شیخ حاجی عبدالسلامی قلندر پادشاہی وکیل اسلامی میں چھ گوجواری تم من تم کی اسمی چی ذکر کران نکن چی سلسل چی ذکر اس تمن بہت چی پاس سبت عجیب اتفاقا مرد قلندر صاحب چی جاد یم خالد سلطان احمد یسوی مگر سلسل یسوی ہو سن تمن بہت یہ ووت حاجی یور آو از شیخ عبداللہ کی تونی بے آو جناب حضرت غازی دولت چھ بخاری تم ہو تی سلسل حاجی حضرت شیخ عبداللہ بن نوری اس شیخ عبداللہ بن نوری اس نے قرم تی قائم یہ مولود جمع اجلس بغیر آلات موسیقی ہند حساب سند تم ہو تی تیم اذکار حضرت میر محیدینی مہدی اس اس تیون بچوٹ خریف ہو اس تیون اس تیر خریف میر سید کمال دین اندرہ بھی تو اس خریف پرن فردن شاہ فاللہ نوری تو اس تمہیں دیتی میر مہدی اس میر مہدی اس جو تو مکان ڈونیٹ حاجی عبدالسلامی قلندر بادشاہ وکیل اسلام امتن گوجو آئی چکا یہ بڑی تھج بائی گزر گئی تمہیں پر چاہم تو زدہ کتاب دیکھنا ایک کتاب پر کو اوتر پیش دی ایران اس اندر جن خلیفہ جناب حضرت کاشران شیخ عبدالزاکی بدری نقشم نین بیش شرف سے زہگیر تم اس نے تم اس کی کتاب تم پیش میں ہے سب پر حجت ال حجت الشرف بیت من روضۃ السلام تم کے اسی ذکر کران تم دور پر چس میں ذکر چلا ہے حضرت سلطان اللہ علیہ وسلم پاتر تھی مو یہ ذکر حضرت میر مہدی نے مہدی سو ذکر چھن چالو سلسلہ یس بھی مگر او چو چس کران سو ذکر تم ائے میں تو ترک دو ہی شو کران ہر رات اس ایک رات وہ یہ سند ائے ائے کران او یہ چ اس میں اول کران میں چھ پن کی جوابن سو واجہ ونس
Hacı İmam Keng. Sonra Yusuf Petr. Doktor Ram Hüseyin Keng ise Estiliya Güzel oldu. Bizim vali bize var. Dedim ki mi bunu mutlu? Bunun zikir ise silahı falan tıkara. Hayala zikir, ya kuyumu zikir vakara. İşte dua etmez karaydı. Pat çut taytır uydun, pat çut hesap ki. Demek korun pat ise pat zikir. Zikir ise taytıma karına har khatmasında. Zikir ise beyi yuvan karına asli merdi kanlı sabni. Hacı Hacıbilay, beyi Hacı Hacıbilay atarsın. Beyi çeş emdo karaydı zikir. Emdo yasın. Magar hiç karan tıh tarikasının sırasıyla yasbi zikir. Yas tarikasının Türkasına sabdan. Yas tarikasının Mualvi Rumsun cemaat sırasıyla Mualvi yaşı karar. Yas tarikasının Kazi karan çıkaydı Bagdad Şerif. Beyt masın kun kun jay mesin pata tu chu man hu jaz elim tamam iman cizden hun tu chu piyan dun virus yaz ya yetkin ne var tu im ciz aşkim mavrut dedik ki alak mavrut ki zat dedik tu zikrin dos alak dedik tu magar zikir dos lan asli ciz zikri soru yusti asm patim gaziyat es paran ki es paran at thakar ne khatır Be anuk yum kazdiyatın bundan vardaçı kalbi bayan çamış karın. Hal bayan çamış Tamik rutu tanıştıktan rutu andos sabdını kalmış var. Ben sadece esmi çan ki bas. Yüçü vahdutul vücuduk iskala ikrar. Kihin için? Bas şu zavati Hazreti Allah Celle şu an. Bir üstüne ki. Yani sen ahir zikrına hu, hu, hu bas. Bu ağaçlı zikir. Tasavvuru için iş kalan iyi, akıp bana mançı duayı. Duayı ile yüz bana mançı, Hazreti Ağa Hazır sallallahu aleyhi ve sellem falan o, hadis mübarek şu, İmam Cezcir'in tü dök mutat. Ki hadis bana nasıl, al hüsnü hacin etsin. Ve izâ marartun bir liyazir cenne, yedip tü centike bağamaz peki, pardon bu, tatı çerize ümmiye bu. Kim okur yuvar arz yâr sufun, o mahlak. Yazın cenne, centik bağamaz gibi, bu helak-ı zikir. Zikrik im halk. Sor, am bas te ispat astavan. Ye qiyamat do hadis andar jo am insan qiyamat do na mu'minani an utim jantas. Ki mazun isay person zinjir bane. Ich istam ki tasavvur ka. Ki asrar. Gönlü dündü, üçün mol, gönlü şükümeti Hazreti Şeyh Hüseyin Allah'ıma Baba Davud'u kalktı. Üçün de bunu mol yürümsün vakatın. İçi asan zaman ak makama ak. Mol bir rumsu müdüktü gönlüyü. Gittiğimiz ay bayak vakit, satpas nafır. İmam emiz davet kırdı, turcu yutur, sığın gar. Sattamayı nafır kırdı ama davet kokulu. Paniz hıvacımızın tavını bir kulur. Şam'a sığıştım, patı satlanır karnımızın bir akı gazalı oldu buradaki. Öyle görüp tuhun vakası bu. Şehidler ve sallallahu Oh,
میر سید احمد کرمانی یوند خلیفہ گو از بابا مسعود نروی تم خاندان مز گو علامہ انور شاہ کشمیری بل بل اولیا میر سید احمد کرمانی نے پوچھ تم وچ پڑھائی بڑی اولاد صبح تم تو بھی گیس چون تیک پڑ اخواس گیس پڑ پانس گیس پڑ کور جمو تا تم نے خواب سے جلو کر شاہ ہم نہ تاریخ نہ دار اس کو تم کو جن زبر ناراضی سے بعد تو شاہ کرمان نے زون کوڑ پیٹھن اور اساس مصر آباد تک پھیرن گھر پر گھر یہ پی یہ اور شری جہ یہاں اس کے اختلاف سب دن میں مثلاً زن ریشن اختلاف اس حضرت شیخ العالم سن تصورہ اس اوت خود پہاڑس پہ گوت ترو سورے أمس أذن سعادة يورا من قوة أستن بعد كور حضرت مير محمد حمدان يسن أم بيت أم كور إصلاح حال أمس تي قوة بطمون دوبن باب النصر جنگل خطون قيم خيمي مدو بيعيس بوري بات مشت يوهي أز بوري بات مهمي سالة أز كارن كوني كار نسي شن تريك تبور جنگل سن دار قوة أت ريشيتاس قرني أك إصلاح بعد بي مندقائي بي ريشيت غالب آتن در وقت سو صاحب امسان راحت اس عرص حضرت شیخ بابا حردیریشی رحمت اللہ علیہ تو ہن کسی تذکر میں پر راحت تھی ترجمہ سو چھپے وہ مندر نام اس پرسن تو تچنہو کسی دن لامی ہے تو ہن علامہ خاکین تین شانت مس تو بھی جگہن تیمون اس اوائیسی تیرے کس میں بایت نا یہ روح اس تیمون تربیت بعد نہیں مگر حال خود تصحیح کردے سلسلہ نامہ گیرے از جناب شیخ ہم دنائی سید جمال أمس أقول بني خالص تسي تسي حال خالص كذا بعيد هذا شو تقول لك جاهز أنت يمدن جاهز غالبا سندر إيش أحسن تلفي أو جا باتي جا بروح تيم أعتقد من باسان تلاو دير نبر يا أنت سبب شجية تست أت تكراو تلفي تيم سات إيش تيم أت تبرد إسلاك مثلاً شيخ أكمل الدين مرزا محمد كامل بيخاني بدك شو كريم سجون أنا مش تنبيزن جاد بوكران سل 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 نكشم سل سل كاج سل سل سوار ولا سل سل أي بعرض الفانس من تفرم وجمه سل سل بقصتو خدا ميجو ترى تون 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 خدا يتحنى لي تكسانا سل سل تان ما يندرا حتى أظهر سو تهي تمام طرف بود سل سل سندر يجي أي طرف بود خدا بدي تبود هر طرف تون كلا كس إسبانو سوفي إسبانو سوفي كامل میزدنی لاپ سوہر بار دیتو آنچ کردن دیتو نہ کر دیتو ام بیڑو سوہر بار دیو کوئی سلطان آفین کور یا حضرت شیخ صاحب سن تو کورس نا سلطان سوہر بار دیتو کو سوہر بار دیتو نقش بندی نا تر بھی قاضی قاضی شوہ دنگا ایتا پر ایمو چو اتما مستقل سن کورم چیئے ایسو نیمو کورم سب کی چیئے ایسو مو مو چیئے اسی طور میں چکی را امی سل سلوک مطلب چکی آتو ایگو یون وقت کن رمان وغارن فکر تارن خط یہاں اسی میں اصل سیت کران اگر زن دوار تو سعادات نیت سپون کی مثلا گونو کی اسلام میں محمد حمدانی است سیم سالتن بیوٹ مسن جای جانش سید محمد حسانی و زندہ ہے حشاینان خیر نو سکن بود جس پر مت کی گل کرتا تک می گئے یہ چیت اختلاف گئی یعنی جم جم تم اختلافات میں ہے تم بڑا بڑا مثلا عام تو شریعت خاطری سو سوی اختلاف یا سمان چی حضور فرمان اختلاف امتی رحمتو یہ رحمتی اختلاف روحنی سے اثر چھو پرتو آخ پیوان تو چھو وارد آن پھر امی کی اثرات چھو اثر کسان وارد اچھا انوار چھو آیات بیچھے اتمنان تبرک اک تو چھو وارد آن پھر اس پر ایسان آب زمزم چھو تبرک اس چانان تا چی حضیم خضر اس کے اسنے چھار سنوان مگی سو اچھ تبرک تا چانان تسیبی تم چی چینی تو پیاسن تم سری آنان اہل عزیز تی آنان جمع اسلامی چنان تجھے وارد اہلی اعتقاد چنان چنان تو ہے پیانان تجھے باقی چیزان کیا ہے تمہیں نے پڑھنا ہم تو سن رہی تمہیں نے تجھے تجھے بنان تھی تمہیں تو آسان بنی ہمت تو چاہ آسان بنی ہمت تمہیں تو آسان تجھے کنن اس مولانا رشید ہمت گنگوی تو تجھے علماء جیبن امن بل بار آج علماء انوشہ کشمیری اس پیر دیتا بستا تمہیں کو مریضہ کھائی جس تمہیں فرمو تمہیں
یہ آو آئے لیکن ہے آخر دن دنس کیا انتا تبر کاب کاب دنس تا سو مکلیو تان پت کو تا کاب دن نیران تو وہ شو کیہی موجود تو لہانا تا چو موجود ہے چی وہ شو کپل کین گاز دن میکی کپل اس مون کی دنس گاز تان سوی وہیلا سو تس مونی دنس تو چو بیلائی چی تا چی مونی بیلائی چی لات یہ تو سچ وایا موجود تو پرموٹ سو سام عجیب گئی تا چو بیلائی چی کپل وہی گا اسے مجھے کی ہوا کھائی ہوتی لہٰذا نمان چی تبرک چاہ گا انہوں نے کہا یہ کیا ہے آب زمزم تم سے تجھ وزو تجھ کے منا مان چھنا منا مان وہ آب زمزم اس کے کشمیر اچھے مسان اچھے کہا چھتا چھوی حضور فرمو مان سو چھوی پز پز چیز اگر چھے عام تو چوان تجھو واردان سلام چیتن چیز کرا اور اتھے پوچھتن امی بگر یم تجھے خزر آنا چھتوار توپی آنا تجھوی آنا فلسفہ جتنی ہے بلکہ حضور فرمو صلی اللہ علیہ وسلم امچہ دیکھو علامہ برہان دین حلبین سیرت حلبیہ سندر یہ تو نیرو کوہی اوہد کے میں پہاڑ کی نیرو ادکس کیا کیون جو یا جو اچھو اچھو برکت یہ جو سوال ترکن ہیں اگو ترکستان اگو ترکن ہیں نا ترکن ہیں کھنے جی ترکن ہیں کہ ایسی یہ تھی صرف مزکرن سرمسی اوہتن اسم تیم ہندی شاخص مثلا جو ورجع عامه تی وش بهر الفانی کی تاسنه جو کمت کی نه کی موش دیکھو ترکن شند تیم زیتر اصلاح حیوانان یالی یم چی ترکانی گا ترکانی گا یم چی موش دیکھو یم چی ترک گیوان بگر حیوانان گو دی موش تیم انیمیت پات اس بهر الفان سمت حیوانان این جو دولت تو بخت است جان ما شاه و جسم ما بخت تخت است دوی یالی بیگیاری پکیرم من خاک لو بے سرائے پیرم پدو یلا دی کیا کہ منی مسجد ترکی الفاظ ترکن چھ گوڑ ود مت کہ تصرف واجیا یا جی مولی روم سن جی ہم فلسفی کر نے زبردست متاثر تے تم تاثران ان تم ترک کی واجیا چیز ہو مگر جا تو اس ترکستان ترکستان کی اج بولو چھس تو ترکستان حضرت شیخ بابا جی والی اس ترکستان حضرت امی ترکستان کی سائری کی سہری بڑی بڑی اولیاء تھی کشمیر حضرت خواجہ سلطان احمد یسوی سے اولاد میں تور آمد خواجہ احمد یسوی اس نے کہا سن دفن تین جو خوب آمد اصل جو جناب حضرت مین شخصیت جناب حضرت شیخ اکمل الدین مرزا محمد کامل بیا خانی بدخشی امدن از اولاد خواجہ سلطان احمد یسوی ویسی سلسل یسوی کی بانی چنانچہ تم فرماوان بو جدے جدم جو ترکستان خواجہ احمد جدے جدے من طرف تم ایسے پاس ترکستان پر آمین بدخشان بدخشان پر آمین کشمیر ہندوستان دلی ایسے تم بیتی نوا بابا پتا ہی جو پات ایسے من کیا خلیفہ با خلیفہ سے خاص تم ایسے گرنے کو حضرت شیخ نعمت اللہ کرو اس تو دخل مرد کرنے کو پائم بارن دو دویم خلیفہ تم حجی ابسائم کرن دویم اول کرو دخل دویم خلیفہ تم جای مانا نور دین نوشهریت میشه نوشهر دفن توریم بر بار خلیفه است من شیخ عبدالوحب نوری پونچم خلیفه است من داماتون دامات چکو خواجه قائم دین اکمل الدین سوستوی دفن پرت روید یزن گرنک سجاد نشین تلی بنیو سو بنیو جنابی حضرت شیخ نعمت اللہ قلو رحمت اللہ تیمن پت بنیو جنابی خواجه قائم دین اکمل الدین تیمو جیسی خلافت حضرت میر مہیدین مہدی است دن پان نانی کرمیش تم چی کرمی لکھا امی کی اچھو نسبت جناب حضرت مرزا کرمی سبست جس تم ادن شیخ مہیدین مہدی پان نانی اس وقت میر سید مہیدین کرمی لکھ پان نانی تم چی از اولادی قضی میر جی بخاری میر ناس کی نیا جی سنوارک سرد صاحب یوں کہ امی خان نانی کی بلکہ یعنی قضی میر موسا شہید ہوئی امی خان نانی اچھا میر مہیدین مہدی اس ایسی زی نسبت حضرت مرزا کرمی سبست اکھ نسبت ٲسٕس کہِ یہِ اوس خلیفہٕ شیخ الحبی نوری سُنٛد سُہ شیخ الحبی نوری خلیفہٕ پَران ٹایپ بیٛاکھ نسبت چھِ أمِس یہِ چھُ ترٛیِم سجان نِشیٖن گۄڈنیُک سجان بَنیو شیخ نعمت اللہ پَتہٕ بَنیو خۄجہِ قٲیِم صٲب خۄجہِ قٲیِم اکمل الدین پَتہٕ بَنیو میٖر مہدی مہدی وٕنہِ چھُ چلان تِمَن سُہ سِد البتہ تِم زَن ہُم کامنہِ چھِ سُہ چھُ بَڑٕ گُزیٖد خاندان یہِ نہ یِم تِم تہِ چھِ سادات تِہُنٛد شاید چھُ موٗجوٗد اَتھ نہٕ اَتھ احوال اخیال لیوٚکھمُت سید نوٗر الدین کامدیٖن تِمو چھُ خواجہِ محمد باقٕے بِلا تاشکِنجہِ سۭتۍ پَنُن کاشگِرِس سۭتۍ رَلومُت سَجہِ وغیرہ تہٕ تِمَن اوس حجی اسلام کَلنٛدرَس سۭتۍ تہِ واسطہٕ
مگر تِمن جلد یُس تَتہِ چھُ شیخ کمالالدیٖن کامِلی سید کمالالدیٖن کامِلی اوس نہٕ خلیفہٕ میٖر مہدی سُنٛدُے بٔلکہِ تٔمۍ سٕنٛدۍ فرزنٛد دۄشوَے میٖر سید کمال اسد اللہ تہِ تہٕ سید محمد شاہ تِم تہِ دۄشوَے خلیفہٕ ٲسۍ حضمی مہدی سٕنٛدۍ لِہٰذا آیہِ تِمن پَتہٕ دِنہٕ تَتہِ منصبہٕ یعنی اِمامت باقٕے چیٖز وغیرہ وغیرہ تِم چھِ تَتہِ تِم چھِ تَتہِ منصبہٕ کمِل صٲبَس ٲسۍ اَصلاف دِلہِ منٛز مٔلِک محمد خان اوسُس بٔڑۍ بَب تَتہِ اوس صوبی دار پَتہٕ اوس أمِس پیٚتٕر تٔمِس تہِ اوس ناو کٲمِل بیگ سُہ گُزریو سُہ گوٚو شاہ جہانَس بَڑٕ سخت سُہ اوس تٔمِس خاص عادِل بیگ اوس أمۍ سُنٛد مٲلِس ناو پَتہٕ تہِ ہَسا یہِ یُتھُے ہُہ گُزریو عادِل بیگَس آو فرزَنٛد سُہ گوٚو مِرز کٲمِل صٲب أمِس گوٚو أمِس ناو کامِل اَمہِ چھِ مےٚ لیوٚکھمُت کامِل شاہِ جہان نام نِہادَس آن روز کَندلیٖن دارِ فنا کَرٕ خۄدا مِلاد چنانچہِ أمۍ پوٚر شٲہی اَتھ محلَس اَندَر دَرٕ شِکٲر سۭتۍ أمِس سۭتۍ کیٛاہ چھِ وَنان شاہِ جہان أمِس اورنٛگزیبَس سۭتۍ اوس تِمَن کَلاس پیٚوک پَتہٕ چھُ یِوان اکمل الدیٖن لقب کوٚرمُت مُرشِدَن حضرت خواجہ اللہ تعالیٰ اکمل الدیٖن لقب کَرٕ بہٕ یَژھان مُرشِد چوٗنٛکہِ بِشار بہٕ خاکہِ دِل اوس تَتھ پَتہٕ بَنیو أمِس ژۄدہٲوِ سِلسِلہٕ ٲسۍ تِمَن تِم کٔرۍ تٔمِس سٲری أمۍ سٕے حوالہٕ تَمہِ وِزِ چھُ اَتھ زِیارتَس تہِ تَمامَن وابستہٕ سٲنۍ یہِ حظ یہِ اَتھ پٮ۪ٹھ لَنہِ محنت کَرنہٕ پَتہٕ کیٚنٛہہ بٕتھِ کہِ مٲدیتُک دور ییٚلہِ آو مٲدیتُک دورَن کوٚر یہِ محدوٗد محدوٗدٕے یوت کوٚرُن نہٕ بٔلکہِ یِم مُخٲلفیٖن اَمِکۍ چھِ تِم گٔے اَتھ تِژھ زوراوَر تِم دِوان چھُ کانٛہہ طٔریٖقٕے تِمَن ہٮ۪کو کَلمی جواب دِتھ تہٕ تیٚلہِ دیُت ووٚنُس مےٚ یہِ تہِ پرٛژھُس مےٚ مےٚ دیُت مےٚ ژےٚ جواب یِتھَے پٲٹھۍ چھُ مِثلاً اوترٕ اوس میٖرک صٲبنہِ سید میٖرک شاہ صٲب کاشانی رحمتہ اللہ فقیٖر میٖرک تٔتی بٔڑۍ بار تِہُنٛد کَلامَس کوٚر ترجمہٕ میٛانہِ دوستَن مولانا غلام نبی غلام محدیٖن نٔیی نقیٖب صٲبَن یہِ ماہِر تعلیٖم تہِ صوٗفی تہِ چھُ بَڑٕ عالِم تہِ چھُ وغیرہ فاضِل صاحب کَلام تَتھ لیوٚکھ مےٚ مُقدِمہٕ تَتھ لیوٚکھ مےٚ احمد صٲبَس وَنہِ سُہ تۄہہِ وِزِ تَتھ یِم ترٛووُہَن صفن تَتھ کِژھ ساروی تۄہہِ کیٛازِ ہر کُنہِ چیٖز گژھِ آسُن دٔلیٖل پَتہٕ کٔرِتھ اور تصوُفَس منٛز چھِ ہر کُنہِ چیٖزَس دٔلیٖل مگر وۄنۍ چھُ یُتُے یوت مَسلہٕ کہِ اَسہِ چھُنہٕ تَگان یہِ پیش کَرُن کیٚنٛہہ تَتھ چھُ وجہ کہِ یِمو زَن اَتھٕ زَن آستان سۭتۍ چھِ وابستہٕ وٕچھُن تِہُنٛد تَوہیٖن کَران کیٚنٛہہ تِم چھِ اَمِچ بے بہرا أسۍ کیٛاہ چھِ یہِ کَران تِم ٲسۍ وَنان شُرۍ تہِ پَنٕنۍ تُہۍ کیٛاہ چھِو یہِ کَران عوام تہِ وَنان تُہۍ کیٛاہ چھِو یِم کَران یِم چیٖز یِمَن چھَنہٕ دٔلیٖلہ ؤلیٖلہ پَیا کیٚنٛہہ اور یِتھَے پٲٹھۍ چھُ روٗد عوام تہٕ ناس تہِ گژھان بَدل وۄنۍ چھُ گژھان کانٛہہ تھاوان مول چھُ آسان مول بٔڑۍ بَب وغٲر تَمہِ چھُ گژھان نیٚچِو چھُ آسان پَیی سُہ چھُ وَنان کِہیٖنۍ ہوسَن یُس زَن اَکھ مُخٲلِف چَلینٛج آو تھٔدِس پیمانَس پٮ۪ٹھ یِم بَجہِ تحریٖکہٕ وۄتھٕ اَتھ خلاف تُہۍ چھِو تَمہِ سۭتۍ گٔے مُتٲثر نٔو نَسٕل سورُے تِم چھِ اورٕ یِوان تِم چھِ یِم دَپان وۄنۍ چھُ خال کانٛہہ تھاو سُہ چھُ روزان تَتہِ ہیٚیِو برقرار سُہ چھُ تُرکَس اَندَر وٕچھان بیٛاکھٕے حالات بَس نیت صاف حضرت تہِ علی مُرتضیٰ چھِ فرماوان کَرُن بَس اَمہِ پَتہٕ کٔرِنۍ ژٕ کانٛہہ سوال فرماوان چھِ سانہِ دیٖنٕچ بُنیاد چھِ معرفت معرفت گوٚو پہچان خۄداے پہچان رسوٗل پہچان کِتاب اللہ پہچان حق پہچان حقیٖقت پہچان کمال معرفت تہِ اَتھ تصدیٖق بِہی ییٚلہِ پہچان پَتہٕ کَرُن اَتھ تصدیٖق آو یہِ چھُ یہِ چیٖز مۄکٹٮ۪ن کٲفرَن منٛز چھُکھ آمُت یارِ فون ہُہ کَما یارِ فون آبہٕ ناوُن یِم چھِ خۄدایَس پہچانان پیغمبرَس پٮ۪ٹھ قۄرانَس پٮ۪ٹھ تِتھَے پٲٹھۍ یِتھ پٲٹھۍ پنٛنٮ۪ن بَچَن چھِ پہچانان مگر یِوان چھِ کَمالٕے معرفت گوٚو پَتہٕ تصدیٖق کَرُن نَتہٕ اوس نہ پہچانان ابوٗ جہل نَتہٕ ٲسۍ تِم تہِ پہچانان چھِ پیغمبر خۄدا مگر تِمَن اوس نہٕ یِوان یوٚتَن یا اِنسان چھُ پہچانان پھلٲنۍ چھُ عٲلِم أمِس چھُنہٕ أنٛدٕر باسان پھلٲنۍ چھُ یِتھ پٲٹھۍ وۄنۍ کَمالُ تصدیٖق توحیٖدُ ییٚلہِ یِم زٕ چیٖز چھِ رَلان پہچان تہٕ تصدیٖق تٔتھۍ چھُ ناو توحیٖد تٔتھۍ چھُ ناو توحیٖد اور کَمالُ توحیٖد اَدٕ اِخلاصُ لہوٗ پَتہٕ چھُ کَمال توحیٖد تہٕ اِخلاص خلوٗص یعنی شِرکہِ خفی یُس چھُ سُہ چھُ رِیا نٮ۪ماز اگر بہٕ پَرٕ بہٕ دَپہٕ مےٚ گوٚژھ پھلٲنۍ وٕچھُن حج کَرٕ مےٚ گوٚژھ پھلٲنۍ وٕچھُن زکات دِ مےٚ گوٚژھ پھلٲنۍ وٕچھُن کانٛہہ تہِ عبادت کَرٕ اگر یہِ چیٖز اَتھ تھاوو أمۍ ٹھوڑو شِرک اَتھ چھُ شِرک چھُ سُے لِہٰذا گژھِ تھاوُن خلوٗص خلوٗص سٕنٛدۍ نیتَس چھُنہٕ پَتہٕ زوال تَمہِ وِزیُک یِم اَمہِ بُخٲرِو گۄڈنیُک حدیٖث اِن نمل اعمال بِنیا اللہ تعالیٰ تھٲیِو گژھِ یہِ سلامت تٔتی ییٚمِس تہِ بَجَس تہِ بَجہِ